وجہ یہِ کہِ اگر أسۍ زیوٗٹھ پھل تھاوو، تَتھ چھِ نیران پَگاہ پَن زیادٕ، پَن گَنٮ۪تھ۔ اَمہِ سۭتۍ چھُنہٕ مال کھسان کینٛہہ۔ کُل تہِ گژھِ کیٛاہ؟ پَکُن۔ پَکُن، مال تہِ۔ مُشتاق صٲب، مگر بہٕ چھُس زیادٕ تر وٕچھان أنٛدر گامٕکۍ تھاوان ٹیٚنٛڈۍ گَنٮ۪ر تھاوان۔ یہِ کیٛاہ وجہ بیٚیہِ اَگ تھاوان زیادٕ؟ تَتھ چھِ یِہَن، تَتھ چھِ اوٚوَر آل مال دَران واریاہ۔ مگر اوٚوَر آل اگر رِزَلٹ وٕچھو، تَتھ کُلِس چھِ زیادٕ وٲنٛس کَم، سُہ چھُ ایٹ اے ٹایم پَتہٕ رُکان۔ مگر تَتھ چھِ سِکیب کھسنُک تہِ خطرٕ، یا مال چھا لۄکُٹ، تَتھ ہیٚکیٛاہ مال لۄکٹُے روٗزِتھ؟ آ، اوٚوَر آل روزِ تَتھ لۄکٹُے مال، کیٛازِ تِم چھِ گَنٮ۪ر تھاوان۔ عام چھِ تَنٮ۪ر تھاوان، تَنٮ۪ر چھِ اَمہِ موٗجوٗب، اگر مال کَمٕے آسہِ اَصٕل۔ مُشتاق صٲب، مین کینٛہہ پویِنٛٹٕس وَن کَٹایہِ منٛز کٕم خاص پویِنٛٹٕس چھِ؟ کَٹایہِ منٛز چھِ خاص پویِنٛٹ، لَنٛجہِ تَل یُس لٔنٛڈ، سُہ تہِ چھِ رَکاوٕنۍ۔ لَنٛجہِ پٮ۪ٹھ لٔنٛڈ، سُہ تہِ چھِ رَکاوٕنۍ۔ کُل آسہِ پَتھر، ڈَپھ آسہِ گوٚمُت۔ زیادٕ کوٗشِش چھِ کَرٕنۍ، یہِ گژھِ کھڑا گژھُن، تاکہِ ڈَکھ گژھن، ڈَکھ مِلَن کَم، تاکہِ یُس کَٹایہِ وول کُلِس پٮ۪ٹھ چھُ، أمِس تہِ گژھِ آسٲیِش، أمِس گژھِ نہٕ ڈَکھُک زیادٕ ضوٚرَتھ پیٚنۍ کِہیٖنۍ۔ تہٕ أکِس لَنٛجہِ کوٗتاہ پَزِ ٹَکھ ترٛاوُن حظ، مُشتاق صٲب؟ یہِ چھُ مُختٔلِف، ییٚمہِ حِساب کُلیُک گرٛوتھ آسہِ۔ کُنہِ ساتہٕ چھِ تھاوان أسۍ اَکھ دُ کٔرِتھ۔ نہ، پھل ٹَکھ چھُس بہٕ وَنان، پھل ٹَکٕچ کَران ذِکِر۔ پھل ٹَکھ چھِ مُختٔلِف ترٛاوان، أسۍ چھِ ترٛاوان 3 آنٛچہِ، 3 آنٛچہِ، مگر اگر وٕچھو اوٚوَر آل اَڑٮ۪ن جایَن چھِ 5 آنٛچہِ ترٛاوان۔ کیٛاہ چھِ ترٛاوان؟ مگر اگر وٕچھو تَتھ رِزَلٹ، یُس زیوٗٹھ چھُ آسان، یہِ چھُ یِوان ہۄکھان ہۄکھان، یہِ چھُ لاسٹَس واتان کوٚت؟ تِمنٕے 3 آنٛچَن۔ اس لیے سٲنۍ پٔتِم تہِ ٲسۍ تھاوان 3 آنٛچہِ، أسۍ تہِ چھِ أتھۍ پٮ۪ٹھ عمل کران۔ باقٕے ہُہ۔ کَمہِ حساب شوٗبہِ اَتھ مال، تَمے حساب چھُ تھاوُن۔ حالانکہِ آز چھِ زیادٕ تر یہِ کران کوٗشِش، زٲیُل کڑان، ویوٚٹھ تھاوان۔ لۄکٹِس کُلِس گژھِ عام کرٕنۍ کوٗشِش، زیادٕ گژھِ پھل زٲلِس منٛز رَچھُن، ویوٚٹھ گژھِ کڑُن۔ کیٛازِ وٕچھان چھِ أسۍ بٔڑ علاقن منٛز پَتہٕ چھُ کُلُے پٮ۪وان والُن نَکھٕ۔ کیٛاہ چھُ کھسان؟ مطلب، ییٚمہِ ساتہٕ کہِ یہِ چھُ، یورٕ چھِ یہِ لٔنٛڈ، یورٕ چھِ یہِ لٔنٛڈ، دوا کَمہِ وِزِ پَکہِ، تاپھ کَمہِ وِزِ پَکہِ؟ اَتھ چھِ مین مطلب یہِ چھُ رِنٛگ بَناوُن۔ کیٛاہ چھُ بَناوُن؟ یہِ رِنٛگ تہِ چھُ بَناوُن 4 آنٛچَن منٛز۔ اگر زیادٕ بَناوو پٮ۪ٹھَن پٮ۪ٹھ، اَتھ واتہِ نہٕ دوا تہِ کینٛہہ، اَتھ نیرِ پَن تہِ، اَتھ کھسہِ نہٕ مال تہِ کینٛہہ۔ ہُتھ پٲٹھۍ روزِ، نیرِ اَتھ مال تہِ تہٕ کُل تہِ پَکہِ، دوا تہِ واتٮ۪س، تاپھ تہِ دوٗر دوٗر۔ رِنٛگ کَٹَے بَناوٕنۍ اَتھ۔ کیٛاہ؟ رِنٛگ کَٹَے۔ اَکھ نیران اَتھ مال تہِ، بیٚیہِ چھُ واتان اَتھ دوا تہِ، بیٚیہِ چھُ پٮ۪وان اَتھ تاپھ تہِ، بیٚیہِ چھُ اَتھ ہوا تہِ چَلان۔ اگر وۄنۍ گَنٮ۪ر آسہِ۔ بیٚیہِ زیٖٹھِس دیُن پَتھ، ژھٔٹِس دیُن برٛونٛہہ۔ تَتھ چھِ